بہٕ کرٕ اہل سنہ والجماعتُک موقف، اہل سنہ والجماعتُک عقیدٕ بیان۔ أسۍ اہل سنہ والجماعت، سون موقف چھُ، سون نظریہ چھُ، سون عقیدٕ چھُ، غیبُک علم چھُ صرف زانان ذاتِ پاکِ حضرت اللہ جل شانہ۔ علمِ غیب چہِ کُنٛزٕ چھِ خدایس نِش، آسمانن تہٕ زمینن ہُنٛد علم چھُ پروردگار زانان۔ غیب کٮ۪ن خزانن ہُنٛد مٲلِک چھُ ذاتِ پاکِ حضرت اللہ جل شانہ، یعنی علمِ غیب چھُ اللہ تعالیٰ سُنٛد صفت۔ کتھ بوٗزِو، سون موقف کیٛاہ؟ نوجوان چھِ، یِمن چھِ یِوان یِم اشکال پٲدٕ کرنہٕ، تُہنٛدۍ زِٹھۍ، تُہنٛدۍ مٲلۍ، تُہنٛدۍ بٕڈِبب، یِم ہسا ٲسۍ غلط، یِمن اوس عقیدٕ غلط، معمولات غلط، طریقہٕ غلط۔ یِم بِچارٕ چھِ حیران گژھان، اما صحیح کٕم چھِ؟ کتھ چھا سمجھ یِوان؟ علمِ غیب تہِ چھُ، یہِ چھُ رسول کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛز شان، یہِ چھِ تِہنٛز عظمت۔ علمِ غیب چھُ رسول کریم صلی اللہ تعالیٰ علیہ وسلم سُنٛد تھزر تہٕ بجر۔ اللہ تعالیٰ ہن چھُ یہِ نووزمُت۔ بہٕ کرٕ اہل سنہ والجماعتُک موقف، اہل سنہ والجماعتُک عقیدٕ بیان۔ أسۍ اہل سنہ والجماعت، سون موقف چھُ، سون نظریہ چھُ، سون عقیدٕ چھُ، غیبُک علم چھُ صرف زانان ذاتِ پاکِ حضرت اللہ جل شانہ۔ علمِ غیب چہِ کُنٛزٕ چھِ خدایس نِش، آسمانن تہٕ زمینن ہُنٛد علم چھُ پروردگار زانان۔ غیب کٮ۪ن خزانن ہُنٛد مٲلِک چھُ ذاتِ پاکِ حضرت اللہ جل شانہ، یعنی علمِ غیب چھُ اللہ تعالیٰ سُنٛد صفت۔ کتھ بوٗزِو، سون موقف کیٛاہ؟ اور أسۍ اہل سنہ والجماعت چھِ ونان، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ عطا سۭتۍ، کہِ اللہ تعالیٰ ہن کوٚر پننٮ۪ن پیغمبرن علمِ غیب عطا۔ کتھ چھا سمجھ یِوان؟ اور پیغمبرو منٛز چھُ ساروی کھۄتہٕ ٹوٹھ پیغمبر، پیغمبرو منٛز چھُ ساروی کھۄتہٕ اعلیٰ پیغمبر، مرسلو منٛز چھُ امام الانبیاء حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر أمِس علمِ غیبٕکۍ خزانہٕ عطا۔ اللہ تعالیٰ ہن کوٚر أمِس علمِ غیب عطا۔ یعنی رۄب سٕنٛدِ عطا سۭتۍ چھُ سون نبی تاجدار صلی اللہ علیہ وسلم غیب زانان۔ یہِ چھُ اہل سنت والجماعتُک نظریہ تہِ، عقیدٕ تہِ، موقف۔ کتھ چھا سمجھ یِوان؟ کیازِ قرآن مقدسس منٛز چھِ دۄنوَے قٕسمو آیے کریم۔ ییٚتہِ أسۍ ونان علمِ غٲب چھُ صرف خۄدایس، أسۍ چھِ ونان کۄنٛزٕ چھِ صرف خۄدایس نِش، غٲب چھُ صرف خۄدا زانان۔ اتھ چھُ گۄڈنِچ دلیٖل۔ اللہ تعالیٰ فرماوان سورہ انعام آیت نمبر 59، فرماوان، وَعِندَهُ مَفَاتِحُ الْغَيْبِ۔ اللہ تعالیٰ ہس نِشی چھِ، سُے چھُ زانان، یعنی رۄب سٕے نِش چھِ علمِ غٲب چہِ کۄنٛزٕ۔ قرآن، سورہ انعام، آیت نمبر 59۔ گُزٲرِش چھم، پتہٕ چھِ نیرنہٕ پتہٕ ونان، اسہِ حض اوس یہِ سوال، یِمو دیُت تۄہہِ اجازت، اگر کٲنٛسہِ سۄ مےٚ نِش یوٚتن لیکھِتھ، پتہٕ گژھِ نہٕ ونُن یہِ پٔتۍ کِنۍ یہِ سوال اوس نہٕ کُنہِ جایہِ۔ یتھ چھُ پرٛٮ۪تھ کُنہِ سوالس معقوٗل، مُنٲسِب تہٕ متوازن سانہِ اہل سنت والجماعت مطابق جواب از روے قرآن تہٕ حدیث۔ تۄہہِ چھا کتھ یِوان سمجھ؟ اللہ تعالیٰ فرماوان کہِ علمِ غٲب چہِ کۄنٛزٕ کٔمِس نِش چھِ؟ وٕچھِو، یِم أسۍ اہل سنت والجماعت چھِ، سون عقیٖدٕ چھُ درست۔ سون کانٛہہ تہِ عقیٖدٕ چھُنہٕ قرآنس خلاف گژھان، سون کانٛہہ تہِ عقیٖدٕ چھُنہٕ، سون کانٛہہ تہِ نظریہ چھُنہٕ حدیثس خلاف گژھان کینٛہہ۔ بہٕ کرٕ از اصل پٲٹھۍ تۄہہِ وضاحت، اگر ٹایمن وفادٲری کٔرنم۔ کتھ چھا سمجھ یِوان؟ یہِ چھُ زیوٗٹھ موضوع، میوٗٹھ تہِ موضوع۔ بہٕ کتہِ کرن، یہِ چھُ سمندر، یہِ کتہِ کرن بہٕ وۄنۍ أکِس پیالس منٛز بنٛد؟ وۄنۍ گوٚو مۄچہِ مۄچہِ کتھ تارہو فکرِ۔ وٕچھ، أسۍ چھِ ونان علمِ غٲب چہِ کۄنٛجہِ چھِ تٔمِس نِش۔ اتھ چھِ اسہِ دلیل، سورہ انعام، آیت نمبر 59، وَعِندَهُ مَفَاتِحُ الْغَيْبِ۔ رۄب پانے بیان کران، دپان، مے نِش چھِ علمِ غٲب چہِ کۄنٛجہِ۔ لا یعلمها، کٕہٕنۍ چھُنہٕ زانان، الا ہو، صرف ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اسہِ اہل سنہ والجماعتن دوٚپُس، پوٚز حض رۄبا، کۄنٛجہِ چھِ ژیٚے نِش، ژےٚ ورٲے چھُنہٕ غٲب زانان۔ پٔکِو۔ سورہ نمل، آیت نمبر 65 کھوٗلِو۔ اللہ تعالیٰ فرماوان نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، قل، اے میانہِ ٹاٹھہِ نبی فرما، لا یعلم من فی السماوات والارض الغیب۔ ونُکھ حض، کٕہٕنۍ شخص چھُنہٕ زانان آسمانن تہٕ زٔمیٖنن ہُنٛد غٲب، الا اللہ، صرف ذاتِ پاکِ حضرت اللہ جل شانہ۔ قرآنٕکۍ آیات چھِ واریاہ، مگر ٹایمٕچ قلت مدِ نظر تھٲیِتھ زٕے کٲفی۔ بس سون عقیٖدٕ گوٚو ثٲبت، از رویہِ قرآن کہِ خداے سٕے نِش چھِ علمِ غٲب چہِ کۄنٛجہِ۔ تہٕ خدایی چھُ آسمانن تہٕ زٔمیٖنن ہُنٛد غٲب۔ اتھ پٮ۪ٹھ چھا سارنٕے ایمان؟ چھا؟ أسۍ چھِ یہِ تہِ ونان، اللہ تعالیٰ سٕنٛدِ عطا کرنہٕ ورٲے چھُنہٕ ٹوٹھ نبی تہِ زانان کینٛہہ۔ اوے ووٚننس پروردگارن سورہ اعراف، آیت نمبر 168 اندر، قل، اے میانہِ ٹاٹھہِ نبی، کر اعلان، لا املک، قل لا املک لنفسی نفعا ولا ضرا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ون حض ژٕ، قل لا املک لنفسی نفعا ولا ضرا۔ دوٚپُکھ، بہٕ چھُس نہٕ پننہِ نفسُک، پننہِ جانُک نفع تہٕ نۄقصانُک مٲلِک کینٛہہ۔ الا ما شاء اللہ، مگر یوٗت پروردگارن یوٚژھنم، یعنی یوٗت رۄبن بہٕ پننہِ نفع نۄقصانُک مٲلِک بنوومس۔ اتھ ہیوٚک نہٕ جبریل علیہ السلامن تہِ فیٖتہٕ لٲگِتھ، تہٕ دُنیہُک کانٛہہ مولوی تہٕ مُفتی سٕنٛز چھنہٕ کتھے۔ یہِ کوتاہ کوٚرُس خداین عطا؟ بے شمار، یہِ زانہِ خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ سۭتۍ ووٚننس، ون حض وۄنۍ۔ ولو کنت اعلم الغیب۔ فرماوُکھ حض، اگر بہٕ علمِ غٲب آسہٕ ہا زانان، لاستکثرت من الخیر، مےٚ آسہِ ہا واریاہ خٲر کوٚرمُت جمع، وما مسنی السوء، مےٚ آسہِ ہا نہٕ کانٛہہ نۄقصان ووتمُت کینٛہہ۔ یعنی نبی تاجدارس فرمو پروردگارن، دپُکھ، ہو عربہٕ کیو لوٗکو، بہٕ چھُس نہٕ خاندٲنی زانان کینٛہہ، وراثتی زانان کینٛہہ، ذٲتی زانان کینٛہہ، بلکہِ اگر بہٕ ذٲتی آسہٕ ہا زانان، خاندٲنی آسہٕ ہا زانان، اگر بہٕ پانے آسہٕ ہا زانان، تیٚلہِ آسہِ ہے مےٚ واریاہ خٲر کوٚرمُت جمع، مےٚ واتہِ ہا نہٕ تیٚلہِ کانٛہہ نۄقصان، بلکہِ یہِ ہسا چھُ مےٚ رۄب سٕنٛدِ طرفہٕ میلان۔ اتٮ۪س کرنووُن اعلان۔ دوٚیمہِ جایہِ کرنووُن اعلان سورہ انعام آیت نمبر 50 منٛز۔ ٹاٹھہِ نبی ونو، قل لا اقول لکم عندی خزائن اللہ۔ دپُکھ، بہٕ نہ آسِسو تۄہہِ ونان کہِ مےٚ چھِ اللہ تعالیٰ سٕنٛدۍ خزان، ولا اعلم الغیب، نہ چھُسو بہٕ تۄہہِ ونان کہِ بہٕ چھُس علمِ غٲب زانان۔ یعنی اتہِ چھُ معنی پانے نہٕ، ذاتی نہٕ، وراثتی نہٕ، بلکہِ یہِ بہٕ غٲبٕچ خبر دِمہٕ، یہِ بہٕ تۄہہِ خزان چھِسو عطا کران، یہِ تۄہہِ بہٕ دستگیری تہٕ یٲری چھِسو کران، یہِ چھُس بہٕ کران بعطایہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تۄہہِ آیا کتھ سمجھ؟ گوٚو اصل کتھ درٛاے یِہوٚے کہِ اللہ تعالیٰ ہس نِش چھُ غٲبُک علم، اللہ تعالیٰ چھُ آسمانن ہُنٛد علم زانان، اللہ تعالیٰ چھُ زٔمیٖنُک علم زانان، یہِ ووٚن رۄبن۔ مگر امی پروردگارن فرمو سورہ آل عمران آیت نمبر 179، کیٛاہ ووٚنُن؟ وما کان اللہ لیطلعکم علی الغیب۔ اللہ تعالیٰ سٕنٛز شان چھَنہٕ یہِ کینٛہہ، سُہ کیٛاہ دِیہِ کٲنٛسہِ علمِ غٲبس پٮ۪ٹھ اطلاع، سُہ کیٛاہ وَنہِ کٲنٛسہِ علمِ غٲب؟ پتہٕ کیٛاہ وَنان؟ ولکن اللہ یجتبی من رسلہ من یشاء۔ مگر یُس رسول بہٕ امہِ خٲطرٕ ژارن، یُس بہٕ مجتبیٰ بناون، یُس بہٕ مصطفیٰ بناون، یُس بہٕ ژارن، تٔمِس چھُس عطا کران۔ یہِ کٔمۍ حض ووٚن؟ بہٕ وَنو، کَتھ گژھِ نا گۄڈٕ سمجھ یِنۍ، بہٕ چھُس بُنیٲدی کَتھ تاران فِکرِ۔ کَتھ گژھِ نا سمجھ، یہِ کٔمۍ ووٚن؟ خدایَن۔ دوٚپُن، علمِ غٲبٕچ خبر چھُس نہٕ بہٕ کٲنٛسہِ دِوان۔ اَمیُک مطلب گوٚو، میانہِ عطا کرنہٕ وٲلۍ چھُنہٕ کانٛہہ زان۔ ہاں، اگر بہٕ کانٛہہ پسند کرن، اگر بہٕ ژارن، اگر بہٕ کانٛہہ مصطفیٰ بناون، تٔمِس چھُس عطا کران۔ درٛاے نا سٲنۍ کتھ؟ اسہِ ووٚن نبی تاجدارس کہِ أمِس چھُ رۄبہٕ سُنٛد عطا کوٚرمُت علم۔ ہوٚتہِ ووٚن اسہِ کۄنٛزٕ کٔمِس اتھِ؟ خۄدا صٲبس نِش۔ علم کُس چھُ زانان؟ خۄدا۔ یِہوٚے خۄدا صٲب ونان وۄنۍ قرآنس منٛز، بہٕ ییٚمِس رسول ژارن، یُس رسول امہِ خٲطرٕ منتخب کرن، یُس بہٕ مجتبیٰ تہٕ مصطفیٰ بناون، تٔمِس چھُس عطا کران۔ مسلہٕ گوٚو کلوز، چیپٹر گوٚو کلوز۔ گوٚو الحمدللہ، اسہِ اہل سنہ والجماعتُک عقیدٕ چھُ صحیح۔ یُس مےٚ گۄڈے ووٚن تۄہہِ، سون موقف چھُ، علمِ غٲب چھُ خۄدایس نِش، علمِ غٲب چہِ کۄنٛزٕ چھِ خۄدایس نِش، آسمان و زمینُک علم چھُ خۄدا۔ مےٚ دیُت از رویہِ قرآن ثٲبت کٔرِتھ۔ یُس سون موقف چھُ، نبی تاجدارس چھُ علم، مگر اللہ تعالیٰ ہن کوٚرنس عطا، اتھ تہِ دیُت مےٚ قرآن سۭتۍ ثٲبت کٔرِتھ۔ یہِ چھَنہٕ مسلکی پروڈکٹ، یہِ چھُنہٕ مکتبی پروڈکٹ۔ کانٛہہ دَپہِ، یِم چھِ ہُم مانان، یہِ چھُ سارنٕے ایمان۔ بے شک۔ یُس انکار کرِ، سُہ چلہِ ایمان نِش۔ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت، مناظر اہل سنت۔ وٕچھ حض، گٔیہِ اکھ آیت، دوٚیِم آیت۔ سورہ جن، آیت نمبر 26 تہٕ 27 پٔرِتھ بہٕ چھُس ریفرنس دِوان۔ نوجوان طبقہٕ کرِ پانہٕ تحقیق۔ کانٛہہ چلایہِ ہواہس منٛز چرکٲرۍ، کانٛہہ کرِ غلط ترجمٲنی، کانٛہہ کرِ تۄہہِ غلط تشریح۔ پانہٕ تُہۍ چھِو پڑھا لکھا طبقہٕ، تُہۍ چھِو نوجوان، تُہۍ چھِو نہٕ تِم مٕڈٕ ڈٕڈٕ کینٛہہ۔ پانہٕ ٲسِو وٕچھان، بہٕ چھُسو تۄہہِ حوالہٕ دِوان۔ قرآن کھوٗلِو، سورہ جن، آیت نمبر 26 تہٕ 27۔ اللہ تعالیٰ فرماوان، عالم الغیب فلا یظہر علی غیبہ احدا۔ عالم غٲب زانن وول خۄدا، یہِ چھُنہٕ علمِ غٲبس پٮ۪ٹھ اطلاع دِوان کٲنٛسہِ۔ ٹھیٖک، یہِ چھُ اَسہِ ایمان، یہِ چھُ تٔمۍ سُنٛدُے، مگر سۭتۍ دَپان، الا من ارتضی من رسول، سوائے اپنے پسندیدہ رسولوں کے، یعنی یِم مےٚ پنٕنۍ پسند چھِ، ٹٲٹھۍ چھِ، تِمن چھُس بہٕ عطا کران، تِمن ورٲے چھُس نہٕ کٲنٛسہِ عطا کران۔ درٛاے نا ٹٲٹھۍ الگ؟ ٹاٹھیو منٛز چھُ ساروی کھۄتہٕ ٹوٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو از رویہِ قرآن ثٲبت۔ آیت قرآنس منٛز چھُ دۄیہِ قٕسمہٕ آیت۔ اَتٮ۪ن چھُ رۄب دَپان، نسا کٲنٛسی چھُنہٕ، کٕہٕنۍ چھُنہٕ زانان۔ تَمیُک مطلب گوٚو، رۄبہٕ سٕنٛدِ عطا کرنہٕ ورٲے، رۄبہٕ سٕنٛدِ ہیٚچھناونہٕ ورٲے چھُنہٕ کٕہٕنۍ زانان۔ شُکُر خۄدایَس کُن، اَسہِ اہلِ سُنّہ والجماعت چھُ اَتھ پٮ۪ٹھ ایمان۔ دوٚیِم گوٚو، أسۍ چھِ وَنان، نبی تاجدارس چھُ علمِ غیب، انبیاہن چھُ، رۄبن کوٚر تہِ تِم بالکل اقرار از رویہِ قرآن۔ دوٚپُن، ییٚمِس بہٕ یژھٕ، تٔمِس چھُس عطا کران۔ یُس بہٕ امہِ خٲطرٕ چُنن، تٔمِس چھُس عطا کران۔ الحمدللہ، اسہِ چھُ اتھ آیتس پٮ۪ٹھ تہِ ایمان۔ شُکُر خۄدایس۔ شاباش، شُکُر خۄدایس کُن۔ بوٗزِو وۄنۍ۔ وۄنۍ یِم لُکھ ونان چھِ، ہے، کیٛاہ قرآنِ پاک سۭتۍ چھا ڈائریکٹ یہِ ثابت کہِ نبی کریم صلی اللہ علیہ وسلمس کوٚر اللہ تعالیٰ ہن علمِ غیب عطا؟ ؤلِو بوٗزِو۔ اللہ تعالیٰ فرماوان سورہ تکویر، یہِ چھُ 30مہِ سپارِ منٛز۔ وۄنۍ کیٛاہ کرو؟ پکُن چھا برونٛٹھ کِنہٕ؟ اہن حض، پٔکِو حض۔ تُہۍ چھا بوزنہٕ خٲطرٕ تیار؟ اہن حض۔ یہِ چھُ ہَوہٕے از یُتھُے۔ یتھ چھُ یورٕ تہِ ہَوہٕے یُتھُے، اورٕ تہِ ہَوہٕے یُتھُے۔ کتھ چھا سمجھ یِوان؟ دوٚپمَے کوٚت وٲتۍ؟ وٕنکٮ۪ن چھُ وٕچھُن، کیٛاہ نبی کریمس چھا صلی اللہ علیہ وسلمس علمِ غٲب اللہ تعالیٰ ہن عطا کوٚرمُت؟ اتھ چھا قرآن سۭتۍ کُنہِ جایہِ ثٲبت؟ سورہ تکویر کھوٗلِو، آیت نمبر 24۔ اللہ تعالیٰ فرماوان، وما هو علی الغیب بضنین۔ میون نبی چھُنہٕ غٲب وننس منٛز بُخل کران کینٛہہ۔ یہِ نبی چھُنہٕ غٲب وننس منٛز بُخل کران۔ تَلہٕ حض بُخل کُس کرِ؟ دٔپِو، ییٚمِس نِش مال، وٕچھ سا، ماہِ رمضان اوس امہِ برونٛٹھ، مثال چھِ سہل دِنۍ۔ ییٚمِس اللہ تعالیٰ ہن مال کوٚر عطا، ییٚمِس اللہ تعالیٰ ہن رۄپیہِ کَرِ عطا، ییٚمِس اللہ تعالیٰ ہن باغات دِتۍ، ییٚمِس اللہ تعالیٰ ہن مُلازمت دِژ، ییٚمِس اللہ تعالیٰ ہن دُکان دِتۍ، ییٚمِس اللہ تعالیٰ ہن رۄپیہِ دِژ۔ ؤنِو سا، ماہِ رمضانس منٛز چھا لُکھ گژھان تٔمۍ سٕے نِش کِنہٕ نہٕ؟ اہن حض۔ چھا؟ وۄنۍ اگر أمۍ مال ٲسِتھ دیُت نہٕ، أسۍ کیٛاہ وَنو؟ یہِ چھُ بخیل، یہِ چھُ کنجوس۔ اگر وۄنۍ ہۄتھ پارِ منٛز ییٚمِس نہٕ بِچارَس کِہیٖنۍ چھُ، اگر أسۍ تٔمِس نِش گژھو، أمِس نِش چھُ یہِ، اگر نہٕ یہِ دِیہِ، أسۍ ہٮ۪کوا تٔمِس بخیل ؤنِتھ؟ کیٛازِ؟ اَسہِ چھِ خبر أمِس نِش چھُ یی نہٕ۔ أسۍ وَنو نہٕ تٔمِس بخیل۔ بخیل چھُ تٔمسٕے یِوان وننہٕ، ورد بوٗزِو، ییٚمِس نِش آسہِ پتہٕ دِیہِ نہٕ۔ نبی تاجدارس متعلق رۄب فرماوان، میون نبی چھُنہٕ غٲب وننس منٛز بخیل کینٛہہ۔ یعنی أمِس نِش چھُ علمِ غٲب، أمِس چھُس بہٕ علمِ غٲب دِوان۔ یہِ چھُو تۄہہِ ونان، یہِ چھُنہٕ بخل کران۔ کوٚت ووت؟ کتھ چھا سمجھ یِوان؟ مسجد منٛز ما اژو؟ نہ، یِمن گوٚو نہ توجہ۔ ییٚتھی، ییٚتھی۔ تُل حظ دَپان، یہِ چھُ واٹر، یَتھ چھُنہٕ پَرواے کینٛہہ۔ چلو، تھٲیِو تُہۍ توجہ، اورٕ کیٛاہ گژھِ، تُہۍ وٕچھِو مےٚ کُن۔ کَتھ چھا سمجھ یِوان؟ گوٚو نبی کریم صلی اللہ تعالیٰ علیہ۔ کیٛازِ؟ نہ، مےٚ چھُنہٕ پَرواے کینٛہہ۔ ہُمن گژھِ روزُن اٹریکشن یوکُن۔ کتھ چھا سمجھ یِوان؟ گوٚو، اللہ تعالیٰ چھُ واضح بیان کران، دپان، میون نبی چھُنہٕ غٲب وننس منٛز بخیل۔ گوٚو، اتہِ تٔر نا یِہوٚے کتھ واضح بیان، اللہ تعالیٰ ہن چھُ نبی کریمس علمِ غٲب عطا، تہٕ یہِ چھُ پننٮ۪ن یارن تہٕ پننٮ۪ن صحابن۔ اللہ تعالیٰ دپان، یہِ چھُنہٕ بخل کران۔ نمبر 1۔ نمبر 2 وٕچھِو، اللہ تعالیٰ کران بیان، وارٕ حظ بوٗزِو۔ سورہ آل عمران آیت نمبر 44، سورہ ہود آیت نمبر 51، سورہ یوسف آیت نمبر 102۔ یِمن ترٛٮ۪نوٕنی سورن منٛز وٕچھو، مےٚ دِژوٕ آیت نمبر۔ گۄڈٕ چھُس فرماوان ذالک، گۄڈٕ چھُس فرماوان تلک، یعنی ذالک من انباء الغیب۔ رۄب فرماوان، یِم حظ چھے علمِ غٲب چٮ۪ن خبرن ہُنٛد انبار۔ نوحیہ الیک، یِم ژےٚ بہٕ چھُپ چھُپ کٔرِتھ وحی چھِسے کران۔ اللہ تعالیٰ واضح کران بیان، یا رسول اللہ، بہٕ چھسے ژےٚ علمِ غٲب چہِ خبرٕ سوزان۔ یا رسول اللہ، بہٕ چھسے ژےٚ علمِ غٲب عطا کران۔ یا رسول اللہ، بہٕ چھسے ژےٚ علمِ غٲبُک وحی کران۔ یہِ ژےٚ بہٕ کھٔٹۍ کھٔٹۍ چھسے وحی کران۔ گوٚو، از رویہِ قرآن گوٚو ثٲبت، نبی تاجدارس اوس یِوان وحی کہِ ذٔریعہٕ تہِ علمِ غیب۔ کتھ چھا سمجھ یِوان؟ اسہِ ییٚلہِ کانٛہہ تہِ مبلغ، کانٛہہ تہِ سون اہل سنہ والجماعتُک عالم، کانٛہہ تہِ بزرگ علمِ غٲبُک واقعہ ونہِ، اتھ چھِ أڑۍ کران أتھی کمنٹ، ہے، یہِ چھُ وحی، علمِ غٲب چھُنہٕ کینٛہہ، أمِس ووٚن جبریٖلن، مگر رۄبن کوٚر بالکل تِہُنٛد چیپٹر تہِ کلوز۔ اور اللہ تعالیٰ ہن چھُ دِوان جواب، دوٚپنکھ، بہٕ چھُس أمِس نبی تاجدارس وحی کہِ ذٔریعہٕ تہِ علمِ غٲب سوزان۔ وحی کہِ ذٔریعہٕ تہِ چھُس علمِ غٲبٕچ خبر دِوان۔ گوٚو، وحی کہِ ذٔریعہٕ تہِ چھُ اللہ تعالیٰ أمِس علمِ غٲب۔ الحمدللہ، أسۍ اہل سنہ والجماعت چھِ یہِ تہِ مانان۔ بوٗزِو وۄنۍ، سون عقیٖدٕ چھُ۔ تُہۍ بِہِو یِتھَے کٔنۍ، تُہۍ بِہِو یِتھَے کٔنۍ حظ۔ تُہۍ بِہِو یِتھَے کٔنۍ حظ۔ تُہۍ پٔکِو، تُہۍ پٔکِو وٕنکٮ۪ن۔ او، پٔکِو وٕنکٮ۪ن۔ مےٚ تہِ وَنیٛاو تی۔ حظ، یِمَن چھُ شیٖٹ ٹھیٖک۔ ٹھٔہرِو، یِم چھِنہ بِہِتھ مَزٕ سان۔ تُہۍ بِہِو وۄنۍ تُہنٛدِ سۭتۍ، تُہۍ بِہِو۔ پَتہٕ کَرو داوود صٲبنہِ وِزِ فٲصلہٕ۔ کَتھ چھا سمجھ یِوان؟ انتظامیہ چھُ گُزٲرِش یِوان کرنہٕ، یِم کرن پنٕنۍ کٲم، مگر شورٕ ورٲے۔ عوامس چھُس بہٕ گُزٲرِش کران، سامعیٖنن، تُہۍ بوٗزِو کتھ، یہِ موقعہٕ چھُنہٕ بار بار یِوان۔ یُس کتھ گژھِ سمجھ یی، انسان گژھِ رستگار۔ اصل چھُ سورُے۔ یوٚت کال نہٕ انسانس علمیت آسہِ، واقفیت آسہِ، جانکٲری آسہِ، زٲنیٲبی آسہِ، یہِ چھُ فطرت تہِ۔ توٚتام چھُنہٕ انسان تتھ چیٖزس قدر و قۭمتھ کران، توٚتام چھُنہٕ انسان تتھ چیٖزس اہمیت دِوان۔ اس لیے چھُ گۄڈٕ بوزُن، سٲنۍ نوجوان طبقہٕ بوزن، سون عقیدٕ کیٛاہ چھُ۔ آز چھُ غلط یِوان نوجوانن تشریح کرنہٕ، ہے یِم بریلوی چھِ ہُہ ونان، ہے یِم بریلوی چھِ یہِ ونان۔ یہِ چھُنہٕ بریلوی مسلک، یہِ چھُنہٕ مکتبی پروڈکٹ، یہِ چھُ از رویہِ قرآن تۄہہِ بہٕ اہل سنہ والجماعتُک عقیدٕ کران بیان۔ مکتب تھٲیِو تام تُہۍ الگ، مسلک تھٲیِو تام تُہۍ الگ۔ فی الحال کرو أسۍ از رویہِ قرآن حدیث کتھ۔ کتھ چھا سمجھ یِوان؟ بہٕ چھُسے ژےٚ از رویہِ قرآن سمجھاوان، رۄب فرماوان، دپان، میون نبی چھُنہٕ غٲب وننس منٛز بخیل کینٛہہ، یعنی أمِس کوٚر مےٚ علمِ علمِ غٲب عطا، أمۍ ووٚنوٕ تۄہہِ۔ نمبر 2، أمِس چھُس بہٕ وحی کہِ ذٔریعہٕ علمِ غٲبٕچ خبرٕ دِوان۔ انباء، یِم أمِس بہٕ وحی چھُس چھُپ چھُپ کٔرِتھ کران، یہِ تہِ چھُ آسان علمِ غٲب۔ کٔژ آے؟ ترٛیٚیِم، أمِس چھُ رۄبن عطا کٔرمٕژ، وارٕ حض بوٗزِو، یتھ أسۍ وحی قلبی چھِ ونان، یعنی دِلہِ مُبارکس منٛز چھِ أمِس وُزٕنۍ علمِ غٲبٕچ ونان۔ سُہ کِتھ کٔنۍ چھُ؟ سورہ نساء، آیت نمبر 113، اللہ تعالیٰ چھُس فرماوان، "وعلمك ما لم تكن تعلم"۔ یا رسول اللہ، مےٚ ہیٚچھنومکھ سُہ تہِ تہِ، ما لم تكن تعلم، یہِ نہٕ ژٕ زانان اوسُکھ کینٛہہ۔ وكان فضل الله عليك عظيما۔ یہِ چھُ ژےٚ پروردگار سُنٛد بوٚڑ فضل، یہِ چھُ ژےٚ پروردگار سٕنٛز بٔڑ یٲری۔ مےٚ کوٚرمَے ژےٚ تہِ تہِ عطا، یہِ نہٕ ژٕ زانان اوسُکھ۔ مثال، اگر گۄڈٕ آسہِ ہا نبی تاجدارس کانٛہہ سوال گوٚمُت، گۄڈٕ، حضور آسہِ فرمومُت، بہٕ چھُس نہٕ زانان کینٛہہ۔ اللہ تعالیٰ ہن کوٚرنس یتھ آیتس منٛز بیان، یا رسول اللہ، بہٕ چھُسے ژےٚ تہِ تہِ ونان، بہٕ چھُسے ژےٚ تہِ تہِ عطا کران، بہٕ چھُسے ژےٚ تہِ تہِ ہیٚچھناوان، یہِ نہٕ ژٕ زانان اوسُکھ کینٛہہ۔ تُہۍ چھا حض کتھ یِوان سمجھ؟ گوٚو، أمۍ آیتن کوٚر واضح بیان۔ اوے چھُ علماء اہل سنہ والجماعت یتھ کتھِ پٮ۪ٹھ متفق، رسول تاجدار درٛاو نہٕ توٚتام دُنیا منٛز کینٛہہ، یوٚت کال نہٕ پروردگارن تِمن پانٛژن چیٖزن ہُنٛد علم تہِ عطا کوٚرُس، یُس سورہ لقمان آیت نمبر 34 منٛز کوٚر اللہ تعالیٰ ہن بیان۔ یِمن ژورن پانٛژن چیٖزن ہُنٛد چھُنہٕ علم خدایس ورٲے کٕہٕنۍ زانان۔